ادارے ادارۂ تحقیق و ادب۔ جموں کشمیر۔ تۄہہِ سۭتۍ بیٛاکھ جموں و کشمیر۔ تحریک ادب کشمیر۔ تحریک ادب کشمیر۔ یِمن دۄشوٕنی ادارن ہٕنٛز چھَس بہٕ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکر گُزار تہٕ سۭتی گورنمنٹ ڈگری کالج ہندوارہ، ییٚمہِ ییٚتہِ انتظام چھُ۔ مےٚ چھِ شرمندگی، یُس یوٗتاہ بوٚڑ ایوارڈ یِمو دیُت، اَتھ لایق چھَس نہٕ بہٕ کینٛہہ۔ اَمہِ باوجوٗد، خۄش فہمی چھےٚ یِمن ادارن ہٕنٛز، یِم یِتھۍ ایوارڈ مےٚ ہِوِس نفرس عطا کران چھِ۔ مےٚ نِش چھِنہٕ الفاظٕے کہِ بہٕ کرٕ شُکریہ یِہُنٛد ادا۔ تھوڑا سا۔ سُہ چھُم بیگس منٛز چھُ۔ چلو، مُشٲعرس منٛز بوزو أسۍ۔ بہتر چھُ کلام بوزناوو پتے۔ بہتر چھُ تی۔ ییٚتٮ۪تھ چھُ پٮ۪ٹھٕ آوازِ ہُنٛد تہِ چھُنہٕ صحیح انتظام۔ یورٕچ آواز چھَنہٕ، یہِ چھُ کِہیٖنۍ چھُ، أسۍ کَرو ریکارڈنگ، ریکارڈنگ کٔرِو۔ ہاں؟ ہُتٮ۪تھ بِہِتھ چھَنہٕ لگان پتہ کہِ آواز چھَنہٕ کٕلیر تہِ یِوان کینٛہہ، تِکیٛازِ مگر زیادٕ توجہ روٗد میون اردوٗوَس کُنُے۔ تہٕ مگر وَنَن وٲلۍ اُستاد چھِ وَنان، اگر ژےٚ آسہِ ہَتھ کٲشرِس کُن پوٗرٕ توجہ کوٚرمُت صحیح وقتَس پٮ۪ٹھ، تہٕ کُنہِ جایہِ آسہٕ ژٕ تَتہِ شاید بہتر جایہِ۔ تہٕ خٲر، اردوٗوَس سۭتۍ تہِ چھُ مےٚ اَکھ واسطہٕ، یہِ چھَم موج، ہۄ چھَم بیٚنہِ۔ دۄشوٕنی سۭتۍ چھُ اَکھ نزدیٖکی رِشتہٕ۔ ماجہِ ہُنٛد پَزِ زیادٕ احترام کَرُن۔ تَمہِ حِسابہٕ اگر تھوڑا سا بوزناو بہٕ کینٛہہ شعر۔ تَمی زمانہٕ ییٚلہِ مےٚ شروٗع کوٚر، شروٗعات کٔر کٲشرِس منٛز لیکھنٕچ، تَمہِ منٛزٕ، تَمہِ اَکہِ غزلہِ منٛزٕ بوزناو بہٕ کینٛہہ شعر۔ بیٚیہِ چھُ وٕنکٮ۪س شہرٕ نِش دوٗر چھِ، لہذا پَزِ یِہوٚے بوزناوٕنۍ۔ گامہٕ أنٛدۍ پٔکۍ تہِ چھُکُن نار سرٛہُل، وٕچھنہِ گٔیَس۔ گامہٕ أنٛدۍ پٔکۍ تہِ چھُکُن نار سرٛہُل، وٕچھنہِ گٔیَس۔ تورٕ یِونُے مےٚ منٛگُن آب رِہُل، وٕچھنہِ گٔیَس۔ یہِ چھُ آز برٛونٛہہ 45 ؤری لیوٗکھمُت۔ تورٕ یِونُے مےٚ منٛگُن آب رِہُل، وٕچھنہِ گٔیَس۔ دارِ کِنۍ ژاو سبز واوٕ رینٛگا نٲلۍ ژھٕنِتھ۔ دارِ کِنۍ ژاو سبز واوٕ رینٛگا نٲلۍ ژھٕنِتھ۔ بالہٕ پٔتۍ تاپھ دوٚپُن آسہِ شُہُل، وٕچھنہِ گٔیَس۔ واہ۔ بالہٕ پٔتۍ تاپھ دوٚپُن آسہِ شُہُل، وٕچھنہِ گٔیَس۔ پانہٕ گوٚو روٹہٕ تہٕ سِرسٲوۍ أچھو پَے تہِ دیُتُن۔ پانہٕ گوٚو روٹہٕ تہٕ سِرسٲوۍ أچھو پَے تہِ دیُتُن۔ آسہِ کمہِ ترایہِ وۄنۍ اظہار رٔسِل، وٕچھنہِ گٔیَس۔ آسہِ کمہِ ترایہِ وۄنۍ اظہار رٔسِل، وٕچھنہِ گٔیَس۔ پوشہٕ مٔتۍ راتھ ووٚنُم، پوشہٕ مٔتۍ راتھ ووٚنُم چھاو دۄہے سونتہٕ پھٕلے۔ واہ، کیا بات ہے۔ پوشہٕ مٔتۍ راتھ دوٚپُم چھاو دۄہے سونتہٕ پھٕلے۔ تتھ کھہس وۄپدِ، تتھ کھہس وۄپدِ نہٕ کانٛہہ شرٛاکھ نہ کیُل، وٕچھنہِ گٔیَس۔ پوشہٕ مٔتۍ راتھ ووٚنُم چھاو دۄہے سونتہٕ شُہُل۔ تتھ کھہس وۄپدِ نہٕ کانٛہہ شرٛاکھ نہ کیُل، وٕچھنہِ گٔیَس۔ ٲخری شعر چھُ، میانہِ آسمانہٕ وُنی اوس وُڑان اوٚبرٕ لوٚنٛگا۔ میانہِ آسمانہٕ وُنی اوس وُڑان اوٚبرٕ لوٚنٛگا، دوٗرِ باسیوم رُت تہٕ مٔژھیُل، وٕچھنہِ گٔیَس۔ شُکریہ نوٲزِش۔ اَمہِ پتہٕ کٔر مےٚ کوٗشِش حافظ شیرازی سٕنٛدِس فارسی کلامس تہِ کٲشِر پٲٹھۍ ترجمہٕ کرنٕچ۔ تہٕ تھوڑا سا چھُ اطمینان مےٚ باسان، جعلی چھُس گژھان ٹرانسلیشن، مگر وۄنۍ چھُ یہِ سورُے چھپنَے۔ نہ چھپیو کٲشُر کلامے، نہ چھپیو اردو کلامے، حالانکہ سُہ چھُ تیار بالکل ییٚمہِ کھۄتہٕ زیادٕ۔ تہٕ نہ چھپیو ترجمے حافظ شیرازی سُنٛد، بیٚیہِ چھِ کینٛہہ یِتھ کٔنۍ زَن وٕنۍ ذِکِر سَپُد۔ کونکنی،